JK news alert updates دیکھنے والے سبھی ناظرین کو عرفان کا پیار بھرا سلام پیش ہو۔ ناظرین کرام، اس ویڈیو میں ہم بات کرنے والے کو دل کو دہلا دینے والے واقعہ کے بارے میں جو پلوامہ گڈول سے نکل کے آ رہا ہے، جہاں پر بتایا جا رہا ہے کہ اپنے ہی داماد نے ساس کو مار دیا ہے۔ جی ہاں ناظرین، اگر ہم بات کریں، اس کی بیوی جو ہے، اس کا یہ کہنا ہے کہ یہ یہاں روز روز آ رہی تھی اور اسی کی وجہ سے ہمیں یہاں پر کچھ بحث ہوئی، جس کی وجہ سے داماد نے اپنی ساس کو تھپڑ مارا ہے اور وہ شدید طور پر زخمی ہوئی۔ جب اس کو ہاسپٹل لے جایا گیا، جہاں پر ڈاکٹروں نے اس کو مردہ قرار دیا ہے۔ ناظرین، سب سے پہلے ہم یہ جاننے کی کوشش کریں گے کہ بیوی کا کیا کچھ کہنا ہے اس کے حوالے سے، آپ کو سب کچھ سمجھ میں آ جائے گا۔ چلو، فی الحال ہم یہ ویڈیو کلپ دیکھیں گے۔ یہِ ما گنٛڈ نا وۄنۍ أمِس کمل۔ یہِ اوس کیٛاہ دَپان، یہِ لاسٹَس چھُ پَتہٕ گژھان۔ یہِ گُزرے أتھی۔ تُہۍ کیٛاہ وٲتِس؟ کوٗر حظ، کوٗر۔ وٕنکیٚس دَپان، یہِ کیٛازِ یِوان یور؟ مےٚ دوٚپُس، کیٛازِ کرٛہُن حظ کھونٛٹ أچھُس۔ تُہُنٛد مُطالبہٕ کیٛاہ چھُ وۄنۍ وٕنکیٚنَس؟ کیٛاہ چھُو تُہۍ یَژھان؟ تُہۍ کیٛاہ چھِو یَژھان؟ کیٛاہ حظ؟ دوٚپُس اِنصاف۔ اِنصاف یَژھان۔ اِنصاف حظ، قاتل کو پھانسی دو، اور کیا چاہیے ہمیں؟ دوٚپُس قاتل کو پھانسی دو۔ یہِ حظ گوٚو قٲتِل۔ ییٚلہِ حظ آو نہٕ مےٚ پَتہٕ ہمساے تہِ کٕہٕنۍ۔ ہمساے تہِ آو نہٕ پَتہٕ کٕہٕنۍ نہ حظ، کٕہٕنۍ آو نہٕ۔ واے میٛانہِ خۄدایو، پَنٕنۍ مول موج کَتہِ بَنہِ؟ پَتہٕ کَر یہِ کیٛاہ چھِ کَرُن؟ واے پَنٕنۍ موج کَتہِ بَنہِ؟ کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ گوٚو؟ وَن أمِس، وَن أمِس۔ کیٛاہ دٔلیٖل گٔے؟ یہِ حظ ٲس آمٕژ مےٚ موج۔ أسۍ حظ ٲسۍ دۄن دۄہَن ہُتہِ ڈۄڈ رٮ۪تھ ٲسۍ أسۍ۔ پَتہٕ ووٚنُن، دوٚپُن، وَلہٕ بہٕ تہِ یِمَے اَپٲری۔ مےٚ دوٚپُس، اَدٕ کیٛاہ۔ وۄنۍ آے نا، وۄنۍ دوٚپ، أمۍ چھُ تھٲومٕتۍ کوتَر بۄنہٕ کَنہِ کوٹھرِ منٛز۔ وۄنۍ دوٚپ مےٚ أمِس خانٛدارَس سیوٚدُے، مےٚ دوٚپُس، ژےٚ کیٛازِ تھٲوِتھ مےٚ ییٚتٮ۪تھ کوتَر؟ یہِ کیٛازِ تھوٚوُتھ ژےٚ مےٚ ییٚتہِ پھَکھ؟ ژےٚ اَسہِ واجنہِ لیکھِتھ ہیوٚتُے، دوٚپنَے، یہِ کوتَر کیٛازِ تھٲیِتھ؟ یہِ ووت تہٕ أمۍ دِتۍ مےٚ چوب۔ کیٛاہ دوٚپُن، کھٔٹۍ دٔزے نیرِ ییٚتہِ۔ کیٛاہ نیرِ ییٚتہِ؟ ژٕ چھَکھ نہٕ مےٚ ییٚتہِ ضروٗرتھٕے۔ یہِ کٔمۍ ووٚنُے ژےٚ، یہِ کٔمۍ ووٚنُے ژےٚ، ژٕ چھَکھ نہٕ مےٚ ضروٗرتھٕے؟ خانٛدارَن۔ اچھا، ییٚمۍ یہِ مسلہٕ چھُ کوٚرمُت۔ آ، دوٚپُس، چھَکھ نہٕ مےٚ ضروٗرتھٕے۔ یہِ ؤژھٕس وۄنۍ موج، دوٚپنَس، ژٕ کیٛازِ أمِس چوب دِوان؟ ژےٚ لیکھِتھ پوٚز ووٚنُے تہٕ ژےٚ کیٛازِ تھٲوِتھ کوتَر؟ گژھ تھاوُکھ باتھ روٗمَس پٮ۪ٹھ۔ یہِ ووت، أمۍ دِتۍ ہَشہِ تہِ چوب۔ کیٛاہ؟ ہَش کٔمۍ لٲج؟ چٲنۍ خانٛدارَن؟ آ، خانٛدارَن۔ اہن حظ، مےٚ تھی لٲجنَس۔ وۄنۍ گٔے کٲم، وۄنۍ چھِ یہِ نیٚبرٕ کَنۍ۔ کیٛاہ دیُتنَس مُژرووُن بَتہٕ تہٕ دیُتنَس یِتھ کَنۍ دَکہٕ۔ کیٛاہ دیُتنَس دَکہٕ؟ پیٚیہِ یہِ پٔتۍ کِنۍ۔ پیٚیہِ نا وۄنۍ پٔتۍ کِنۍ۔ وۄنۍ اوٚن أمۍ میڈیکل شاپ وول۔ کیٛاہ میڈیکل شاپ وول؟ أمۍ وُچھ وۄنۍ أمِس تہٕ دوٚپُن، أمِس کیٛاہ دٔلیٖل؟ مےٚ دوٚپُس، أمِس حظ یہِ زامتٕرۍ چوب۔ دوٚپنَس، تسلم پاگلا، تہٕ ژےٚ کیٛاہ گوٚوُے؟ کیٛاہ ژےٚ کیٛاہ گوٚوُے؟ وۄنۍ واتو نا ہاسپِٹل یور۔ بس وۄنۍ کوٚر اَتہِ علاج وعلاج تہٕ وۄنۍ دوٚپ مےٚ أمِس ڈاکٹر صٲبَس، أمِس کیٛاہ حظ دٔلیٖل؟ دوٚپُن، یہِ ہا یہِ گژھان چھُ، یہِ پَتہٕ لاسٹَس چھُ گژھان، یہِ گُزرے ییٚتھی۔ وۄنۍ کیٛاہ چھِو یَژھان تُہۍ؟ واے پَنٕنۍ اِنصاف۔ اِنصاف حظ، اِنصاف۔ واے پَنٕنۍ موج ہے۔ ناظریٖن، تۄہہِ آسِوٕ سارنٕے پتہ وٕنکیٚس چھُ گُڈرِس اندر چھُ واقعہ گوٚمُت، گُڈر پُلوامہ۔ اسلم میٖر۔ لڑکس چھُ ناو اسلم میٖر، یہِ چھِ تٔمِس مِسِز تہِ حظ، تُہۍ چھِو تٔمِس مِسِز۔ باقٕے پُلیٖسٕکۍ تہِ چھِ واریاہ زیادٕ سٮ۪ٹھاہ شُکُر گُزار، یُس پُلیٖس ڈِپارٹمنٹ وٕنکیٚس اتھ پٮ۪ٹھ کاروٲیی چھِ کران، SHO سے لے کر SP تک تمام چھِ وٕنکیٚس اتھ پٮ۪ٹھ کاروٲیی کران۔ یہِ چھِ سۄ لڑکی، ییٚمۍ سُنٛد چھُ وَنُن، میٛٲنی خانٛدارن ہسا مٲر میٛٲنۍ موج۔ یہِ چھِ آمٕژ، اصلی کتہِ چھِ یہِ؟ تۄہہِ کتہِ چھُو اصلی موج، کتہِ چھےٚ ژےٚ اصلی؟ لوٗسٲنی۔ لوٗسٲنی۔ لوٗسٲنی، آ۔ یہِ کوٚت ٲس وۄنۍ آمٕژ؟ گُڈر۔ گُڈر، گُڈر۔ یِم ٲسۍ راتس 1.5 رٮ۪تھ ماجہِ نِش مُبارکس۔ أتھۍ چھِ آمٕتۍ یِم اوٗرۍ۔ اوٗرۍ گُڈر، گُڈر چھِ بس۔ یِم ٲسۍ آمٕتۍ راتس اوٗرۍ۔ گوٚو پتہٕ گٔے اتھ پٮ۪ٹھ، مطلب، اہن حظ، آ۔ تۄہہِ اوسوٕ امہِ برونٛٹھ تہِ خۄدا نخواستہ کینٛہہ لڑٲے وڑٲے گژھان؟ اَدٕ حظ، اَتھ حظ کوٚر ہتھ فٲصلہٕ۔ ہتھ فٲصلہٕ حظ کوٚر۔ اَتھ برونٛٹھ چھُ اَمہِ ہتھ فٲصلہٕ یہِ نہ حظ چھُنہٕ مانٲنی، یہِ نہ حظ چھُنہٕ مانٲنی۔ یہِ حظ اوس کَتھ، یہِ چھُ وَنان، ہَشہِ، ژٕ کیٛازِ چھَکھ یِوان یور؟ اوس وَنان، ہَشہِ، ژٕ کیٛازِ چھَکھ یِوان یور؟ پَتہٕ لوینَس ژےٚ تھی؟ آ، مےٚ تھی لوینَس۔ اچھا، ژٕ چھَکھ أمِس خانٛدارِنۍ، ییٚمۍ یہِ قتل کوٚر۔ آ۔ بیٚیہِ اوسا تَتہِ کانٛہہ؟ نہ۔ بیٚیہِ اوسا تَتہِ، اوسا بیٚیہِ کانٛہہ؟ نہ، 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 بیٚیہِ اوس نہٕ کٕہٕنۍ۔ چلو، وۄنۍ کیٛاہ چھُو تُہۍ یَژھان، کیٛاہ چھُو تُہۍ وۄنۍ؟ اِنصاف، اِنصاف۔ اِنصاف حظ، اِنصاف۔ تھاو اللہ تعالیٰ ہَس پٮ۪ٹھ تھاو بروسہٕ، اِنشاء اللہ۔ پُلیٖس گۄڈٕ خۄدایَس پٮ۪ٹھ، پَتہٕ پُلیٖسَس پٮ۪ٹھ۔ یہِ چھِ ناظریٖن کرام، أسۍ تہِ وٕنکیٚس لایِو مناظر ہاوان پُلوامہ ہاسپِٹل، یَتھ منٛز وٕنکیٚس فارمیلٹی چھِ گژھان، پوسٹ مارٹم لوگُکھ أمِس کَرُن۔ یہِ چھِ تٔمِس بٔچی، ییٚمۍ سُنٛد چھُ وَنُن، میٛٲنی خانٛدارَن ہسا مٲر میٛٲنۍ موج۔ مگر بہٕ چھُس دَپان، سٲنِس وادی کشمیٖرَس منٛز کیٛازِ چھِنہٕ یِم حالات گژھان؟ آخر کار أسۍ کٲشِرۍ، نِیِو تُہۍ آرام سان، نِیِو۔ تُہۍ کیٛاہ وٲتِوس؟ تُہۍ کیٛاہ وٲتِوس؟ اچھا، یہِ چھےٚ ژےٚ بیٚنہِ، یۄس یہِ گُزرے؟ اَمہِ برونٛٹھ تہِ ووتُس بہٕ ییٚلہِ أمۍ کوتر، ٲسۍ کیٛاہ تام کوتر۔ صحیح، ٹھیٖک، وَن حظ، وَن حظ ژٕ، وَن حظ ژٕ۔ اَمہِ برونٛٹھ پَتہٕ کٔر مےٚ أمِس نصیحت، مےٚ دوٚپُس، تُہۍ چھِو بٲژ تہٕ تُہۍ کیٛازِ نصیحت کٔمِس کٔرٕتھ ژےٚ؟ اچھا، زامتٕرۍ لٔڑکَس۔ أمِس کیٛاہ چھُ اسمِ شریٖف؟ محمد اسلم۔ محمد اسلم۔ محمد اسلم۔ بوٗزتھا؟ دوٚپُن، یہِ ہسا یہِ، مےٚ دوٚپُس، ییٚلہِ ژےٚ کینٛہہ آسی آسان، مےٚ ٲسۍ زِ وَنان، بہٕ چھُس آسان، بہٕ یِمہٕ تَمی ساتہٕ فونَس پٮ۪ٹھ۔ ییٚلہِ ژےٚ